آ نذیٖر احمدا، آ یہِ کَتہِ تھوٚوُتھ مقبوٗل احمد؟ تَلہ نٮ۪بر نیٖرِو۔ آ تَلہ أمِس دوٚپُس، یۄس یا بیٚنہِ یۄس جنٛگلَس منٛز ترٛٲوٕتھ، دوٚپُس چھے نیٚبرٕ کَنۍ کرٛٮ۪کھ دِوان۔ تَلہ نٮ۪بر نیٖرِو۔ مےٚ ہا لٔج بۄچھِ، مےٚ دیٖتو کینٛہہ کھٮ۪ن چیٖزا اَتہِ۔ آ نذیٖر ٹاٹھیو، مطلب پُلیٖسَس کَرٕہَکھ فون، دوٚپُس اَسہِ آے رانٛٹَس، یا نی اَسہِ کھٮ۪تھ نَتہٕ یا اَژِ اَندَر یا پھٕٹرایہِ دَرواز۔ مطلب أمِس کَر تہٕ فون جلدی، دَپُس توٚتام کھَس، رانٛٹَس مَتے۔ آ وسیٖم صٲبا، ژٕ مہ گابر۔ او بہٕ ہا کرٕ فون أمِس اِنسپیکٹرس۔ مےٚ اوس نمبرٕے تٔمۍ سُنٛد، سُہ ہا چھُ نمبر ژھانٛڈُن وۄنۍ۔ آ نذیٖر احمدا، یہِ چھُکھ أنٛدرٕ کَنۍ پلینِنٛگ بناوان مےٚ مارنٕچ۔ آ یِتھَے کٔنۍ نیر وۄنۍ نٮ۪بر، بہٕ ہا وٕچھِ ہتھ ژٕ مےٚ آ پھیران چون۔ آ نذیٖر ٹاٹھیو، ییٚلہِ مےٚ یہِ رانٛٹَس کھکھرِ کَڑِ نٮ۪بر، نٮ۪برٕ کَنۍ کھیٚیَم، اَدٕ کَرٮ۪کھ فون ژٕ تٔمِس اِنسپیکٹرس۔ آ کر تا جلدی وۄنۍ۔ آ وسیٖم گوٚبرا، مہ گابر ژٕ، بہٕ ہا کَرَس فون یہِ کہِ۔ رُک ژٕ کَنۍ کیٛاہ کَرَس فون بہٕ۔ السلام علیکم اِنسپیکٹر صٲب، ہے توٚتس تام کھٔسِو شوٗبہِ مےٚ رانٛٹسہِ۔ ہے مہربٲنی جلدی۔ وعلیکم السلام۔ ہے تُہۍ کٕم؟ ہے کوٚتس تام کھسہٕ بہٕ؟ تُہۍ کیٛاہ وَنان؟ ہے بہٕ حظ چھُس بہٕ۔ ہے توٚتس تام کھٔسِو مہربٲنی کٔرِتھ۔ ہے یِم رانٛٹسہِ ہسا أنۍ بداد أسۍ۔ ہے أمۍ کٔرۍ شُرۍ ختم۔ ہے کُس؟ ژٕ کیٛاہ وَنان بہٕ حظ چھُس بہٕ؟ ہے ناو چھُے نا ژےٚ۔ ہے ژےٚ بہٕ پریشان کوٚرتھس۔ مےٚ کوٚت چھُ کھسُن، ایڈرَس دِکھ نا ژٕ کینٛہہ؟ ہے اِنسپیکٹر صٲب، بہٕ حظ چھُس نذیٖر احمد بۄنہٕ گامہٕ پٮ۪ٹھ۔ ہے أمۍ رانٛٹسَن ہسا تھٲے پٲرۍ زانٕے۔ ہے مہربٲنی کٔرِو یوٚت تام کھٔسِو جلدی جلدی۔ ہے سامان ہٮ۪تھ کھٔسِو جلدی، نَتہٕ کَرِ ختم اَسہِ، أمۍ کٔرۍ ختم أسۍ۔ ہے نذیٖر احمد، ہے آیا تپٲرۍ یَتھ عقلہِ۔ ہے گۄڈَے ؤنۍ زِ ہا، بہٕ پریشان کوٚرتھس ژےٚ۔ ہے گابرٕنۍ چھِنہٕ کٕہٕنۍ ضروٗرت، أتی رُکہِ بہٕ آوُس یِکھ۔ یِنہٕ تُہۍ گابرِو أتی رُکۍ زیو۔ یہِ رانٛٹَس اَنہٕ بہٕ آز کھکھرِ اورَے۔ آ وسیٖم صٲبا، دَپان یِنہٕ تُہۍ گابرِو، گابرٕنۍ چھِنہٕ کٕہٕنۍ ضروٗرت، بہٕ آوُس یِکہِ۔ دَپان ہا بہٕ درٛاوُس سامان ہٮ۪تھ۔ اما اورَے پُلیٖس پکان بندوٗق ہٮ۪تھ، وۄنۍ یہِ کوٚت گژھِ؟ پانے ما آوُے ژےٚ مارنہِ؟ پانا بہٕ نیرے سُلہِ گاڑِ وٕنکٮ۪ن، پان بچاوے بہٕ، بہٕ ژلے وٕنکٮ۪ن۔ ہے نذیٖر احمد، ہے تُل سا نٮ۪بر نیرِہکھ۔ ہے نذیٖر احمد، ہے کتہِ چھےٚ رانٛٹس؟ ہے کیٛاہ کوٚرتھس بہٕ سۄکھ مۄکھ پریشان ژےٚ یوٚت تام کھارنوتھس بہٕ تیٖل زالنووُتھ۔ ہے تُل سا أنٛدرٕ کَتہِ چھُکھ بِہِتھ کھٔٹِتھ، نٮ۪بر نیٖرِو۔ کتہِ چھےٚ رانٛٹس؟ ہے اِنسپیکٹر صٲب، ہے چانی کۄٹھیو قسم ٲسٕس رانٛٹس وُنیُک تام کرٛٮ۪کہٕ دِوان مےٚ۔ ہے وسیٖم صٲب نِیوُن۔ ژٕ کیٛاہ سا وَنان، سۄ آسہِ تیٚلہِ ژٔجمٕژ۔ ژےٚ چھُتھ گَن تُلمُت بَڑِ کھۄتہٕ بوٚڑُے۔ سۄ کَتہِ رُکہِ ہا رانٛٹس ییٚتہِ؟ چانی کَلو قسم ہسا ٲس رانٛٹس أتۍسٕے مسا۔ ہے کیٛاہ سا چھُکھ قسم ہاوان ژٕ؟ پُلیٖس نہ چھُنہٕ قسم وسم مانان کینٛہہ۔ پُلیٖسَس گژھِ ثبوٗت آسُن۔ ژٕ ہاو ثبوٗت مےٚ رانٛٹس کَتہِ چھِ؟ ژےٚ بہٕ یوٚت تام کھالنوتھس، کَتہِ چھے رانٛٹس؟ نتہٕ والتھ بہٕ ژٕے وٕنۍ تھانس پٮ۪ٹھ۔ ژےٚ زالے بہٕ پپڑ تٔتی۔ یِمن ما چھِ پَے بہٕ کۄس چالاک رانٛٹس چھَس؟ یِمو اَنیوا پُلیٖس میانہِ خٲطرٕ؟ اما یِتھنے گُر چھُ۔ اے گُریا، ژٕ تُل مےٚ پننٮ۪ن شانن پٮ۪ٹھ، مےٚ ترٛاو جنگلس اندر، نتہٕ کھٮ۪متھ بہٕ ژٕے۔ اگر ژےٚ بچُن چھُے، مےٚ ترٛاو جنگلس منٛز جلدی، مےٚ چھُے پُلیٖس پتہٕ لاران۔